تَمیُک معنی کیٛاہ گوٚو؟ خۄدایَس تہٕ نبی سُنٛد ناو ہیٚیِن ادبہٕ سان، بس یہِ چھُ سون۔ أمِس سۭتۍ چھُنہٕ اختلاف۔ مگر اگر میون ناو ادبہٕ سان ہیوٚتُن، یپٲرۍ اوس خۄدایَس تہٕ نبی سُنٛد گُستاخ، اَسہِ چھُنہٕ تٔمِس سۭتۍ رِشتہٕ، اَسہِ چھُنہٕ تٔمِس سۭتۍ رِشتہٕ کٕہٕنۍ۔ باقٕے سٲنۍ کٔرِن مخالفت، جایہِ جایہِ پھیٖرِن، جھنڈٕ گٲڑِن اَسہِ خلاف، کوئی پرواہ نہیں۔ ہمارا دوست تب تک جب تک اللہ کا وفادار۔ یوٚت کال نبی سُنٛد وفادار چھُ، تیوٚت کال چھُ سون۔ باقٕے پنٕنۍ ذات گژھِ نہٕ منٛز اَنٕنۍ، بس یہِ پیوٚم ضمنن یاد۔ تہٕ باقٕے۔ آمین یا رب العالمین۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات چھِ بنان تٔمِس رب العالمینس کُن، ییٚمۍ رب العالمینن اسہِ بیٚیہِ اکہِ پھِرِ یتھ عظیٖم جامعہس اندر بخیر و عافیت بیٚیہِ تہِ جمع کٔرۍ یتھ عظیٖم جایہِ۔ اسہِ دیُتُن پانہٕ ؤنۍ بیٚیہِ اکہِ پھِرِ ملاقات کرنُک توفیق۔ اللہ تعالیٰ بڑٲیِن پانہٕ ؤنۍ یُس اسہِ یہِ ماے تہٕ محبت چھُ، یہِ بڑٲیِن۔ دۄہ کھۄتہٕ دۄہ بڑٲیِن یہِ پانہٕ ؤنۍ ماے محبت۔ مےٚ تہِ دِیِن تُہُنٛد محبت، تۄہہِ تہِ بڑٲیِنو سون محبت۔ اسہِ دِیِن پانہٕ ؤنۍ ماے تہٕ محبت۔ یِم تہِ اسہِ اختلافات چھِ گژھان، یِم اختلاف کٔرِن اللہ تعالیٰ اسہِ نِش دوٗر۔ تِکیازِ یُس یہِ دۄن شخصن پانہٕ ؤنۍ محبت چھُ گژھان، مگر اتھ منٛز آسہِ نہٕ دُنیٲوی کانٛہہ غرض، اتھ منٛز آسہِ مقصد صرف رضایہِ خدا تہٕ رضایہِ محمد صلی اللہ علیہ وسلم۔ یُس یہِ محبت چھُ، تمام محبت گژھن ختم قیامتس اندر۔ اکُے محبت روزِ قٲیِم، سُہ گوٚو سُہ محبت، اگر کٲنٛسہِ سۭتۍ آسہِ محبت آمُت کرنس ییٚمہِ موٗجوٗب کہِ یہِ چھُ خۄداے سُنٛد ٹوٹھ بندٕ۔ خۄداے سٕنٛدِ محبت اگر کٲنٛسہِ بندس سۭتۍ محبت آسہِ کرنہٕ آمُت، یہِ چھُنہٕ ختم گژھان کِہیٖنۍ۔ مستدرک للحاکمس اندر چھِ روایت، چونکہ موضوع چھُ بدل، مگر یہِ پیٚیِم اتھ پٮ۪ٹھ یہِ کتھ یاد۔ یُس پانہٕ ؤنۍ بندن چھُ آپسی محبت، مگر رضایہِ ذات ذوالجلال حضرت، یعنی الحب فی اللہ، یُس محبت کرنہٕ یی کہنٛدِ خٲطرٕ؟ رب سٕنٛدِ رضا خٲطرٕ۔ اتھ کیٛاہ طاقت چھُ؟ یہِ کوٚتس تام چھُ پوشان؟ فرمان، اکھ بندٕ یی قیامتٕکہِ دۄہ کھڑا کرنہٕ، أمۍ سٕنٛز نہٕ عملن لگہِ وزن، أمۍ سٕنٛزن عملن لگہِ، صحیح حدیثن منٛز چھُ حدیث، أمۍ سٕنٛزن عملن ییٚلہِ وزن لگہِ، فرماوان، أمِس لگن نیکی کم، بدی لگن زیادٕ۔ اللہ تعالیٰ بچٲیِن۔ سانٮ۪ن نیکین ہُنٛد پوترُے گٔژھِن گوٚب۔ بندٕ اکھ یی قیامتٕکہِ دۄہ دربارس منٛز اننہٕ، میزانس نِش اننہٕ، ییٚلہِ أہنٛزن عملن وزن لگہِ، فرماوان، أمِس لگہِ، ییٚلہِ اکہِ سایڈٕ یِن نیکی ترٛاونہٕ، بیٚیہِ سایڈٕ یِن بدی ترٛاونہٕ، نیکی لگن کم تہٕ بدی لگن زیادٕ۔ فرماوان، ییٚلہِ یہِ پننیو نظرو، پننیو أچھو یہِ حال وٕچھِ، یہِ کرِ عرض، میانہِ رۄبہٕ، مےٚ دِتہٕ اکھ لمحہ مہلت، بہٕ ژھارہن کانٛہہ یار تہٕ مددگار یتھ محشر کِس میدانس اندر۔ بہٕ وٕچھٕ کانٛہہ ما کرٮ۪م مدد، کانٛہہ ما آسٮ۪م مددگار، بہٕ وٕچھٕ کانٛہہ ما آسہِ مےٚ غمخار۔ فرماوان، ییٚلہِ یہِ نیرِ ژھارنہِ، یہِ وٕچھِ گۄڈٕنیتھ کُس چھُ مےٚ ساروی کھۄتہٕ زیادٕ پسند، گۄڈٕنیتھ کٔمِس چھُس بہٕ ساروی کھۄتہٕ زیادٕ ٹوٹھ اوسمُت دُنیاہس اندر، مےٚ کُس اوس دُنیاہس منٛز ساروی کھۄتہٕ زیادٕ ٹوٹھ تہٕ بہٕ کٔمِس اوسُس ساروی کھۄتہٕ۔ فرماوان، ییٚلہِ یہِ نظر ترٛایہِ، أمِس یی اَکٕے خاتوٗن نظرِ اَتہِ، ییٚمِس ناو چھُ موج۔ دَپہِ أمِس ماجہِ اوسُس بہٕ ساروی کھۄتہٕ زیادٕ ٹوٹھ، اور یِہوٚے موج ٲس مےٚ ساروی کھۄتہٕ زیادٕ، یِہوٚے ٲس نہٕ میٲنۍ غم کران برداشت کایہِ دُنیاہس اندر تہِ کینٛہہ۔ ییٚتہِ تہِ کتہِ کرِ یہِ میون یہِ تکلیف برداشت؟ ییٚمِس نہ ناو پیوٚو موج۔ فرماوان، ییٚلہِ یہِ لارِ أمۍ سٕے ماجہِ نِش گژھِ، دَپٮ۪س، "موجی، بہٕ چھُسَے سُے اولاد، ییٚمۍ سُنٛد غم نہٕ ژٕ برداشت ٲسٕکھ کران کینٛہہ۔ اَزَے چھُے سُے اولاد غمس تہٕ مُصیبتس اندر گوٚمُت گرفتار۔ بیٚیہِ تتھ غمس تہٕ مُصیبتس اندر، یِم دُنیاوی غم تہٕ مُصیبت ٲسۍ، تِم ٲسۍ آسان محدوٗد وقتس تام، مگر یُس یہِ قیامتُک غم تہٕ مُصیبت چھُ، یہِ چھُ ابداً ابدا، یہِ گژھِ نہٕ ختم۔" دوٚپنس، "ادٕ؟" فرماوان محمد رسول اللہ، یہِ موج ونٮ۪س، "ادٕ وۄنۍ کیٛاہ چھُے ضروٗرت؟" "میٲنۍ موجی، مےٚ چھَنہٕ دیار تہٕ درہم ضروٗرت کینٛہہ، مےٚ چھِ اکھ عمل ضروٗرت، اکھ نیکی ضروٗرت، یۄس میٲنِس یتھ دٔچھنِس پوترِس منٛز، ترٛکرِ پوترِس منٛز یی ہے ترٛاونہٕ۔ یہِ عملن ہُنٛد، یہِ نیکین ہُنٛد یہِ پوتُر لگہِ ہے مےٚ گوٚب کمہِ کھۄتہٕ؟ بدیو کھۄتہٕ۔" دپان موج ونٮ۪س، "میانہِ اولادا، جان منٛگہم جان تہِ دِمے، یہِ کینٛژھا مےٚ ژٕ منٛگکھ تہِ دِمے، مگر عمل ہٮ۪کے نہٕ دِتھ کینٛہہ، کیازِ بہٕ چھَس پانہٕ پننِس حالس منٛز گٔمٕژ پریشان۔" یہِ چھُ ساروی کھۄتہٕ تھوٚد رِشتہٕ گۄڈٕ مٲلِس ماجہِ ہُنٛد تہٕ أمِس اولاد سُنٛد، تِکیازِ اولادنا اکبادنا۔ فرموو، یُس یہِ اولاد چھُ آسان، یہِ چھُ آسان کرٛہن مازُک حصہٕ أمِس ماجہِ۔ امہِ بۄن چھُ پتہٕ باقٕے رِشتہٕ۔ یِم نا باقٕے رِشتہٕ دار چھِ، یِم چھِ امہِ۔ دپان وۄنۍ ییٚلہِ یہِ اتہِ نا اُمید نیرِ، وۄنۍ گژھِ یہِ وارِ وارِ سارنٕے نِش۔ ییٚلہِ نہٕ ہُتہِ بنے دستگیٖری، تِم کیٛاہ کرنس؟ دپان وۄنۍ نیرِ یہِ نامُراد، ہر دربار منٛز نیرِ نامُراد۔ دپان اتہِ ییٚلہِ وۄنۍ یہِ وتہِ پکہِ، وۄنۍ لارِ یہِ کوکُنتھ؟ اُکنُے، ییٚتٮ۪ن میٖزان چھُ لوٚگمُت أہنٛزن عملن۔ فرماو ییٚلہِ واتہِ، أمِس سمکھِ وتہِ اکھ یار اکھ، دوست اکھ، ییٚمِس نفرس سۭتۍ أمۍ محبت آسہِ دُنیاہس منٛز کوٚرمُت، مگر کٕہٕنٛدِ محبت؟ خۄداے سُنٛد محبت۔ أمِس آسہِ نہٕ اتھ منٛز دُنیٲوی کانٛہہ غرض، یعنی أمۍ آسہِ کٲنٛسہِ عٲلمس سۭتۍ محبت کوٚرمُت۔ عٲلمس سۭتۍ یی نہٕ خۄداے سُنٛد محبت کرنہٕ، بیٚیہِ یِیا کٲنٛسہِ سۭتۍ کرنہٕ؟ ہاں؟ دُنیا دارس سۭتۍ یی امہِ موٗجوٗب محبت کرنہٕ، یہِ لگٮ۪م بکار، یہِ کڑٮ۪م حاجت۔ مگر عٲلمس نِش چھُنہٕ مال آسان کینٛہہ، ما چھُ آسان؟ عٲلمس سۭتۍ اگر کانٛہہ شخص محبت کرِ، امے موٗجوٗب کرِ، دپہِ، یہِ چھُ خۄداے، یہِ چھُ نبی سُنٛد وٲرِث۔ کِنہٕ بیٚیہِ کرِ کُنہِ موٗجوٗب؟ عٲلمس نِش چھِ اکٕے دولت، سۄ گٔے علم۔ سۄ گٔے عٲلمس سۭتۍ یی محبت کرنہٕ علمہٕ موٗجوٗب۔ علم چھُ میراث کٕہٕنٛز؟ نبیَن ہٕنٛز آسان۔ فرماوان ییٚلہِ أمِس یُتھُے شخصان بُتھِ سمکھِ، دَپٮ۪س، "اے میانہِ دوستہٕ، ژٕ کیازِ گوٚمُت پریشان؟" فرماوان یہِ کرِ پنُن غم بیان، دَپٮ۪س، "ژٕ چھِ ہم دِل جگرُک یار، ژٕ چھِ ہم دِلُک قرار میانہِ یارا۔ بہٕ اوسَے غم دُنیاہَس منٛز تہِ پنُن غم ژےٚ وَنان، یہِ غم تہِ وَنَے ژےٚ۔ بہٕ گوس پریشانہِ حال، اکھ نیکی چھم پر"، توجہ، مےٚ کُن توجہ، "اکھ نیکی چھم پر، بس بہٕ گوٚیوس ماجہِ نِشن، بہٕ گوٚیوس باقین رشتہٕ دارن نِشن، کٲنٛسے مونُم نہٕ، ہر کٲنٛسہِ کوٚرُم یہِ عمل دِنس انکار۔ ادٕ وۄنۍ کیٛاہ چھُے ضروٗرت؟" دوٚپنس، "یِہوٚے عمل چھم ضروٗرت۔" فرماوُن، یُس یہِ دوس أمِس آسہِ، أمِس آسہِ پانہٕ تہِ وُنہِ عملن وزن گژھنَے۔ فرماوان أمِس آسہِ پانہٕ تہِ کمٕے عمل۔ فرماوان یہِ دپہِ أمِس، دپٮ۪س، "ولہٕ کینٛہہ چھُنہٕ پرواے، اسہِ ہے چھُ خۄدایہِ سُنٛد محبت، پانہٕ ؤنۍ محبت کوٚرمُت۔ رٹھ ژٕ میانہِ سارے نیکی، یِم گٔیے ژےٚ، توتہِ گژھِ اسہِ دۄیو دوستو منٛز اکھ گژھُن جنتس۔ توتہِ گژھِ اسہِ دۄیو دوستو منٛز اکھ یار گژھُن جنتس۔ نیر اگر ژٕے گژھکھ جنتس، کینٛہہ چھُنہٕ پرواے، چانہِ موٗجوٗب کرٕ بہٕ جہنمُک تژر برداش۔" یہِ گوٚو سُہ محبت، یُس محبت کرنہٕ آسہِ آمُت خۄدایس تہٕ نبی سُنٛد محبت زٲنِتھ۔ دُنیاوی محبت نہٕ، یِم مۄکلن سٲری۔ فرماوان، یہِ رٹہِ ہٕنٛز یہِ عمل، ییٚلہِ برونٛہہ کُن واتہِ، یہِ واتہِ، أمِس گژھِ ندا، دَپٮ۪س، "نیر اژ وۄنۍ ژٕ جنتس، کیازِ ژٕ گوٚکھ کامیاب۔" فرماو، ییٚلہِ وۄنۍ یہِ جنتس کُن گژھِ، اتھ وتہِ منٛز ییٚلہِ پکہِ، وُنہِ آسہِ جنتس اژنَے، ندا گژھِ، دَپٮ۪س، "ادٕ ژٕ درٛاکھ بڑٕ بے وفا۔ اے جنتس گژھن والیا، ژٕ درٛاکھ بڑٕ بے وفا۔ اکھ دوست چھُے پننہِ سارے عملہٕ ژےٚ دِوان، دپان چھُے ژٕ اَس جنتس، ژٕ گوکھ سیوٚدُے جنتس اژنہٕ خٲطرٕ تیار، مگر تٔمِس دوستہٕ سُنٛد سوٗنٛچ زِ ہے، ییٚمۍ ژےٚ پنٕنۍ عمل دِژنَے، پانہٕ دوٚپُن بہٕ گژھٕ جہنمسٕے، مگر ژٕ گژھ جنتس۔ أمۍ اگر ییٖژاہ قۄربٲنی دِژنَے، سُہ روٗدُے نا یاد، تٔمۍ سٕنٛز یہِ قۄربٲنی روٗزٕے نا یاد۔ فرمان، یہِ کرِ عرض، میانہِ مولا، بہٕ کرٕ کیٛاہ وۄنۍ؟ یا چھُ تٔمِس گژھُن جنتس، بہٕ دِمس سارے عملہٕ، نتہٕ دِژ مےٚ تٔمۍ سارے عملہٕ، بہٕ گژھٕ جنتس، امہِ ورٲے کۄس وتھا چھم؟ فرماوان رۄبن فرمونس، ادٕ وتھ چھے نا، بیٛاکھ وتھ چھے نا۔ اکھ گوٚو عدل، بیٛاکھ گوٚو فضل۔ اگر عدل کِس بلبوٗتس پٮ۪ٹھ ژٕ وۄنۍ جنتس گوکھ، کیٛازِ ژےٚ ٲسٕے اکھ عمل پر سُہ عمل أنِتھ تہٕ ژٕ گوٚو جنتس اژنہٕ خٲطرٕ تیار، مگر رۄب سُنٛد فضلے چھُ باقٕے۔ دَپٮ۪س، میانہِ رۄبا، مےٚ زن توٚر نہٕ فِکرِ بہٕ کرٕ کیٛاہ۔ فرماوان، اگر ژٕ گوکھ نیک بٔنِتھ ہُم سٕنٛزو عملو سۭتۍ، ژٕ بنیوکھ جنتُک حقدار۔ کیٛاہ ژےٚ چھُے نا یہِ اجازت؟ ژٕ ہٮ۪ککھ نا تٕہنٛدِس حقس منٛز سُفٲرِش کٔرِتھ؟ یہِ کٔمۍ سُنٛد فضل چھُ اصلی؟ اصل چھُنا خۄدایس یِم دۄشوے کوٚت ژانٕنۍ؟ یِمو چھُنا محبت کوٚرمُت اکھ أکِس سۭتۍ، کٕہٕنٛدِ محبتہٕ؟ خۄداے سٕنٛدِ محبتہٕ۔ اصل چھُنا رۄب یژھان یِم گژھن دۄشوے اژٕنۍ؟ یِم گژھن دۄشوے اژٕنۍ۔ توے دیُتُن ہُمِس اشارٕ۔ کٔمِس؟ جنتس اژن وٲلِس دیُتُن اشارٕ۔ دوٚپنس، ادٕ ژےٚ تگی نا مےٚ منٛگُن؟ ژےٚ تگی نا مےٚ برونٛہہ کنہِ سجدٕ ترٛاوُن؟ بہٕ چھُس ییٚتہِ عطا کرن وول۔ فرمان، ییٚلہِ أمِس ہٮ۪س لگہِ، ییٚلہِ ہٮ۪س لگٮ۪س، یہِ ترٛایہِ أتی سر، وتہِ منٛزٕے ترٛایہِ پنُن سر۔ دوٚپُس، میانہِ رۄبا، میانہِ وسیلہٕ بہٕ چھُسے دعا کران، ییٚمۍ مےٚ مدد کوٚرُے جنتس اژنہٕ خٲطرٕ، نیکی پننہِ دِژنم، بہٕ چھُسے عرض کران، سُہ تہِ نِن مےٚ سۭتۍ جنتس۔ فرمان، یِمن دۄشوے دوس اژن خۄش تہٕ خۄشحال جنتس۔ مگر یہِ کتھ محبتس چھُ جزا؟ یُس خۄداے سٕنٛدِ محبت آسہِ کرنہٕ آمُت۔ توے ییٚلہِ دُنیاہس منٛز محبت کرو، البغض فی اللہ، الحب فی اللہ والبغض فی اللہ۔ محبت ییٚلہِ کرو أسۍ کٲنٛسہِ سۭتۍ، یہِ تہِ گژھِ کرُن کٕہٕنٛدِ محبتہٕ؟ خۄداے سٕنٛدِ محبتہٕ۔ اگر کٲنٛسہِ سۭتۍ بغض تھاوو، یہِ تہِ گژھِ کرُن خۄداے سٕنٛدِ موٗجوٗبٕے۔ معنی گوٚو یہِ، یُس بد کردار آسہِ، أمِس سۭتۍ اگر أسۍ عداوت تھاوو، اَمہِ موٗجوٗب، یہِ چھُ کٔمۍ سُنٛد نافرمان؟ رۄب سُنٛد نافرمان۔ باقٕے یہِ نہٕ کینٛہہ، أمِس منٛجوم پھلٲنۍ چیٖز، أمۍ دیُتُے نہٕ، وۄنۍ تھاوٕ بہٕ أمِس سۭتۍ محبت، پننہِ ذاتہٕ موٗجوٗب گژھِ نہٕ تھاوُن۔ اَتھ منٛز تہِ گژھِ آسٕنۍ، من أطاع لله، من منع لله، ییٚمۍ کٲنٛسہِ کانٛہہ چیٖز دیُت، مگر کٕہٕنٛدِ رضا خٲطرٕ؟ رۄب سٕنٛدِ رضا خٲطرٕ۔ من منع لله، اگر کٲنٛسہِ کانٛہہ چیٖز دیُتُن نہٕ کینٛہہ، مگر اتھ منٛز تہِ ٲسٕس الحب فی اللہ والبغض فی اللہ۔ کیٛاہ چیٖز فرمٲیِکھ؟ الحب فی اللہ والبغض فی اللہ۔ من أطاع لله، من منع لله۔ ییٚمِس یِم ژور صفت آسن، کٲنٛسہِ سۭتۍ کرِ محبت رۄب سٕنٛدِ محبتہٕ، کٲنٛسہِ سۭتۍ کرِ عداوت رۄب سٕنٛدِ محبتہٕ، یعنی رۄب سٕنٛدی موٗجوٗب۔ کٲنٛسہِ کانٛہہ چیٖز دِیہِ رۄب سٕنٛدِ موٗجوٗب، کٲنٛسہِ کانٛہہ چیٖز دِیہِ نہٕ رۄب سٕنٛدِ موٗجوٗب، فقد استکمل الایمان، تٔمۍ سُنٛدُے ایمان گوٚو مُکمل۔ تٔمۍ سُنٛد ایمان گوٚو، پنٕنۍ ذات گژھِ نہٕ منٛز اَنٕنۍ کینٛہہ۔ یعنی أمۍ کوٚر مےٚ سۭتۍ یہِ، بہٕ دِمس اَمیُک بدلہٕ، اَتٮ۪ن کیٛاہ آیہِ وۄنۍ؟ ذات۔ اگر ذات آیہِ، بس یہِ بنے ژےٚ ذٲتی مسلہٕ، یہِ چھُنہٕ رۄب سُنٛد مسلہٕ وۄنۍ۔ یہِ چھُ ذٲتی۔ اگر ژےٚ پننہِ ذاتہٕ موٗجوٗب کٲنٛسہِ بدلہٕ ہیوٚت نا، ژےٚ ہیوٗ خسارٕ وولُے چھُنہٕ کانٛہہ، ژےٚ ہیوٗ بے ایمانٕے چھُنہٕ کانٛہہ۔ کیٛازِ ایمان کیٛاہ چھُ؟ مُکمل ایمان کیٛاہ گوٚو؟ تٔمۍ سُنٛدُے۔ اگر کٲنٛسہِ کانٛہہ چیٖز رُکووُن، کٲنٛسہِ کانٛہہ چیٖز دیُتُن، اتھ منٛز ٲسٕس مقصد کٕہٕنٛز ذات؟ رۄب سٕنٛز ذات۔ فقد استکمل الایمان، تُہُنٛدُے ایمان چھُ مُکمل۔ اور ییٚمۍ اتھ اپوزِٹ کوٚر، گوٚو تٔمۍ سُنٛد ایمان چھُنہٕ مُکمل۔ یہِ چھُ ہر لیولہِ منٛز، ہر جایہِ ژھانڈان پنٕنۍ ذات۔ اگر یہِ میون محب چھُ، تیٚلہِ دِمس بہٕ جاے پننِس دربارس منٛز۔ اگر نہٕ میون ناو ہٮ۪وان چھُ، تیٚلہِ نہٕ۔ یہِ کیٛاہ، اَتہِ کیٛاہ آیہِ وۄنۍ؟ پنٕنۍ ذات، ذات چھَنہٕ چلان۔ اَتہِ گژھِ آسٕنۍ اَکٕے ذات۔ سۄ کۄس ذات گٔے؟ متہٕ دیٖتن میانہِ نہرٕ، متہٕ کٔرتن میٲنۍ دٕرٕے۔ رب سٕنٛز دٕرٕے چھُ کران، بس کٲفی چھُ یی۔ مقصد سمجھاوان۔ متہٕ کٔرتن، متہٕ ؤنتن میون ناو، متہٕ ہیٚتن ادبہٕ سان۔ تمیُک معنی کیٛاہ گوٚو؟ خدایس تہٕ نبی سُنٛد ناو ہیٚیِن ادبہٕ سان، بس یہِ چھُ سون۔ أمِس سۭتۍ چھُنہٕ اختلاف۔ مگر اگر میون ناو ادبہٕ سان ہیوٚتُن، یپٲرۍ اوس خدایس تہٕ نبی سُنٛد گُستاخ، اَسہِ چھُنہٕ تٔمِس سۭتۍ رشتہٕ، اَسہِ چھُنہٕ تٔمِس سۭتۍ رشتہٕ کٕہٕنۍ۔ باقٕے سٲنۍ کٔرِن مخالفت، جایہِ جایہِ پھیرِن، جھنڈٕ گٲڑِن، اَسہِ خلاف کوئی پرواہ نہیں۔ ہمارا دوست تب تک جب تک اللہ کا وفادار۔ یوٚت کال نبی سُنٛد وفادار چھُ، تیوٚت کال چھُ سون۔ باقٕے پنٕنۍ ذات گژھِ نہٕ منٛز اَنٕنۍ، بس یہِ پیوٚم ضمنن یاد۔ تہٕ باقٕے۔